پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہُنٛد تنازٕ پائیدار بُنیادن پٮ۪ٹھ حل کرُن چھُ اقوام متحدٕچ اخلٲقی تہٕ منصبی ذمہٕ دٲری، تِکیازِ اقوام متحدن چھُ مسئلہ کشمیر حوالہٕ پننٮ۪ن پاس کرنہٕ آمژن قراردادن منٛز نہ صرف کٲشرٮ۪ن حقِ خود ارادیت کِس عالمی اصوٗلس تحت آزادانہ رائے شمٲری ذٔریعہٕ پننہِ سیٲسی مستقبلُک فٲصلہٕ کرنُک موقعہٕ فراہم کرنُک وعدٕ کوٚرمُت، بلکہ مسئلہ کشمیر چھُ آز تہِ اقوام متحدہ کِس ایجنڈس پٮ۪ٹھ اکہِ متنازعہ تہٕ حل طلب مسلہٕ رٔنٛگۍ بدستور موجود۔ لہذا نیو یارک امریکہس منٛز سپدن وٲلِس اقوام متحدہ چہِ جنرل اسمبلی ہٕنٛدِس اجلاسس منٛز پزِ اقوام متحدس مسئلہ کشمیر أنٛزراونہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی اقدامات کرٕنۍ۔ مسئلہ کشمیر آٹھہِ الوُن تھاونہٕ تہٕ بھارتی غٲر جمہوری تہٕ یکطرفہٕ اقداماتن پٮ۪ٹھ اقوام متحدہ چہِ مجرمانہ خاموشی کِنۍ، ییٚتہِ بھارتس مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ متنازعہ علاقس منٛز عالمی قوانینن تہٕ کنونشنن ہٕنٛز سنگین خلاف ورزی کرنٕچ حوصلہٕ افزٲیی سپدان چھِ، تتہِ چھِ مسئلہ کشمیر حل نہٕ سپدن کِنۍ جنوبی ایشیاہس منٛز کشیدگی منٛز تہِ دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر پٲدٕ سپدان، تِکیازِ بھارت چھِ نہ صرف فوجی طاقت تہٕ سامرٲجی حربو ذٔریعہٕ ریاست جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن ہٕنٛزِ آبٲدی ہُنٛد تناسب تبدیل کٔرِتھ کٲشرٮ۪ن ہٕنٛز بھارتہٕ نِش الگ قومی پہچان ختم کرنٕکۍ اقدام کران، بلکہ بھارت چھُ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز متنازعہ حیثیت تبدیل کرنہٕ باپتھ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز نام نہاد اسمبلی انتخاباتن ہُنٛد ڈرامہ رچٲوِتھ مسئلہ کشمیرس بھارتُک أنٛدرِم تہٕ انتظٲمی مسلہٕ تہِ قرار دِنٕچ یچھ منصوبہٕ بندی کران۔ مسئلہ کشمیر چھِ کٲشرٮ۪ن ہٕنٛدِس حقِ خود ارادیتس سۭتۍ سۭتۍ دۄن نیوکلر مُلکن بھارتس تہٕ پٲکستانس درمیان مُژُکری تہٕ کشیدگی ہُنٛد تہِ اصل وجہ۔ لہذا یوٚتام نہٕ مسئلہ کشمیر أنٛزراونہٕ باپتھ عالمی سطحس پٮ۪ٹھ کانٛہہ مؤثر اقدام کرنہٕ یی، توٚتام نہ ہیٚکن پاک بھارت تعلقات بہتر سپدِتھ تہٕ نہ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز کانٛہہ پائیدار امن قٲیِم سپدِتھ۔ اقوام متحدس پزِ بھارتی یکطرفہٕ اقداماتن روٚٹ کرنہٕ تہٕ کٲشرٮ۪ن حقِ خود ارادیت کہِ حصوٗل باپتھ پنُن اخلٲقی تہٕ منصبی کردار ادا کرُن۔